السلام عليكم ورحمة الله وبركاته. الحمد لله الحمد لله رب العالمين، الصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قال فبما أغويتني لأقعدن لهم صراطك المستقيم ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم ولا تجد أكثرهم شاكرين. وقال رسول الله صلى الله عليه وسلم إن الشيطان يجري من الإنسان مجرى الدم أو كما قال عليه الصلاة والتسليم. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد وأصحاب سيدنا مولانا محمد وبارك وسلم عليهم. اللهم إنا نعوذ بك من شرور أنفسنا ومن سيئات أعمالنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ربي زدني علما ربي زدني علما ربي زدني علما. محترم بزرگو، رات یس تہ تراوی یت مسجد پاکس مز پرو تت مز گو تہ قرآن پاک مکمل بوزن توفیق حاصل، اللہ تعالیٰ کرنو سو قبول. یہ بڑ منت مہربانی پروردگار سنز کہ تم دز ہمت یتن دہن حافظ صبس بوزنک اور اس مقتدین بوزنک، ات پہ گھ شکر کرن پروردگارس کہ تتہ سن کن گئی ام خطر استعمال. قرآن پاک بوز اس ون زراوی چھا بی پر یا ترے چھا پرن سہ پروردگارس پتہ، لیکن اس یت پور رمضانس من قرآن پاک بوز ات قرآن پاکس من اللہ تعالی ہن اس مختلف نصیحت کرم اور نصیحت چھن ام موجوب کرم یہ انسان گس کار آمد بنن، یہ انسان گس قیمتی بنن. اس تہ آخری سور رات بوزو یم پت پت الف لام ہند کی شروع آو کرن تت سور سہ پریت کنس یاد سورہ الناس. قل اعوذ برب الناس ملک الناس الہ الناس من شر الوسواس الخناس الذي يوسوس في صدور الناس من الجنة والناس. یہ سور پریت کنس یاد اور یہ سور یاد تاون رسول رحمت صلی اللہ علیہ وسلم فرمو حدیث پاک چین سارنی کتابن منش موجود ان الشیطان یجری من الانسان مجر الدم. شیطان یہ پن اثرات پکناوان انسانس جسمس من تتھے پٹھ یت پٹھ انسانی جسمس من موجود رگن من خون پکان.
رگ چھ تمام تانن مز اور تمام تانن چھ خون سپلائی گژھا اور یل خون سپلائی روز ٹھیک پٹ گژھا تانن چھ حرکت وغیر روزا اور اگر خون سپلائی متاثر گئی تانن زندگی چھ متاثر گژھا نبی رحمت صلی اللہ علیہ وسلم دس مثال فرموک یت پٹ خون چھ سپلائی مز ہور بن گژھن انسانی جسمس خطر نقصان دہ چھ اتھے پٹ چھ یہ شیطان ات انسانی جسمس مز پنن اثرات پکناوا اور امک اثرات کت چھ پیوا امک اثرات چھ گڈ پیوا دلس پٹ اور دل پٹ تم اثرات پت پھیرا سرسی جسمس اور پت سو جسم مجبور گسا آماد گسا پروردگار سنز نافرمانی کرنس پٹ پروردگارن کور پان بیان ان الشیطان للانسان عدو مبین شیطان چھو انسانس نون دشمن چھپت نکے تم سنز زندگی منشن امس انسانس خطر اور خاص بڑ بائی مانس خطر نفع ذہن سی مزی وانزا کمس شیطانس چھن امس با ایمانس متعلق زہیں تیما ذہنس مز امس واتناوا فائدہ کن سات توے اس پران وانا پروردگار بچین شیطان سند خیر نش شر گسنس پانسی تکیاز تم سند خیر تو شر ی آسا تم سند خیر تو چھ شر ز کتھ کر می عرض پروردگارن فرمو شیطان چھ انسانس دشمن اور نبی رحمت صلی اللہ علیہ وسلم فرمو شیطان چھ پن دشمنی ہن شکل یت پٹ پکناوا زی پن اثرات چھ انسانی جسمس مز واتناوا یہ کتھ آئی ذہنس مز تہ وی این پور سمجھ کہ می کیا چھ ون یہ آخری سور چھ اس سمجھاوا کہ سہ کتھ پٹ ات سانس جسمس مز اژان ام سورک آخری حص من شر الوسواس الخناس پروردگار اچھا کم نش خناس کی وسوس کی شر نش خناس امس ابلیسس ناو ابلیس سند وسوس کی شر نش پناہ منگا یہ وسوس تراوا کت کس خناس پروردگارن کر پانے وضاحت الذی یوسوس سو خناس یس وسوس تراوان چھو فی صدور الناس لکن ہندن دلن مز ام نش کیا چیز مانا قل اعوذ برب الناس ملک الناس الہ الناس ناس ون لکن عربی زبان ان ناس چھ لفظ لکن خطر استعمال گسان پروردگار چھ اللہ امس واریہ صفاتی ناو اسماء حسنہ پرمت اس اوراد شریفس مز تقریباً الپل نمنمت امس صفاتی ناو پروردگار سے اخ صفت چھ ام سند یہ رب یہ رضینا باللہ تعالی ربا بچس خوش اللہ سندس رب آسنس پہ اور یہ ملک الناس ملک گو مالک مالک یوم الدین بدلک دہک مالک تو رب العالمین الحمدللہ حمد شوبن تمس پروردگارس تمس اللہس اس رب العالمین تو اس رحمان رحیم چھ اور بدلک دہک مالک تو چھ ملک الناس لکن ہند مالک اور تریم صفت کیا چھس الہ الناس کیا چھس الہ الناس یہ سا چھ لکن ہند معبود لکن ہند بار بار پروردگار حکم کرا سجد کریو میں حکم مانیو میون تو چھو سری یہ تھی کہ تیز بکار صبح تو گب پہنس اور یہ پرش میں ہوڑ تو گبی پہنس رات پڑ گمت اکی جائی پہ ٹھنڈ تریش چین ہوڑ بہن ہو تم تی ہوس بہن مقدرس مز بہان بنوس تریش دام
ہوٚٹ تہِ چھُ گوٚب اور کَتھ تہِ چھُ گوٚب ٹھیٖک تہٕ مُمکِن تۄہہِ آسیو راتُک شَبُک تہِ گۄبیر یِم سٲری گۄبیر گژھن جمع تیٚلہِ گژھِ نہٕ وۄنۍ کَتھ گژھٕنۍ سٲنۍ اورٕ یورٕ کیٚنٛہہ تُہۍ روٗزِو ییٚتی تیٚلہِ میلہِ خاص پٲٹھۍ جوان یُس بہٕ کَتھ عرض کَرٕ اللہ تعالیٰ دِیِن توفیٖق سُہ صحیح پٲٹھۍ وَننُک ترٛیِم صِفت آو اِلٰہِن ناس یہِ چھُ رۄبہٕ سٕنٛدۍ تعٲریٖف سُے چھُکھ مےٚ سورُے کیٚنٛہہ سُے چھام رۄب تہِ سُے چھام مٲلِک تہِ سُے چھام معبوٗد تہِ کٔرٕس نا تعٲریٖف صرف سَمجھن خٲطرٕ یہِ بہٕ کَتھ وۄنۍ عرض کَرٕ اَکھ زٕ جُملہٕ سُہ چھُنہٕ کُنہِ کِتابہِ منٛز لیٚکھِتھ مےٚ صرف سَمجاونہٕ خٲطرٕ تٔمۍ ہٮ۪تو مِثال گۄڈٕ دِتھ شُرۍ کوٚر گَرِ نۄقصان کَران چھُ موج لایہِ نا أمِس نۄقصان کوٚرُن أمِس چھِ اَتہِ زٕ نَفر اَکھ چھُس مول بیٚیہِ چھُس بٕڈبَب شُرِس تہِ چھُ باسان زِ اگر بہٕ مٲلِس نِش ژوٗرِ بیٚہمہٕ موج نِیَم تھَپہِ تَتہِ تِکیٛازِ مٲلِس چھُنہٕ میٛانہِ ماجہِ نِش چَلان البتہ اگر بٕڈبَبَس نِش گژھٕ یہِ ہیٚکہِ نہٕ میٛٲنۍ موج تور گٔژھِتھ تٔمۍ پھُٹرو اَپارِ پیٛالہٕ تہٕ کھۄگجہِ کھۄگجہِ یا پھُٹمٕتیو کۄٹھیو ووٚتھ تہٕ کھوٚت بٕڈبَبَس کھۄنہِ دادو مےٚ لایَن دادو مےٚ مارَن دوٚپمَس نا گوٚبرا ژےٚ کُس سُہ لایہِ روٚٹُن کَتھ منٛز کھۄنہِ منٛز وٕچھ نا ہیٚہر بَبَس نۄش چھُنہ گیپ اَکھ بٲژَن دۄن چھُنہٕ کیٚنٛہہ سُہ کَرِ روب اَکھ خانٛدارَس سُہ دَپہِ وۄنۍ پٮ۪ن مے چو مگر شُرسٕے پٮ۪ن تہٕ سہلٕے چھُ یِم کَرَن ماجہِ پٔتھٕر کینٛژھا بٲژَن دۄن چھَنہٕ گیپ آسان لیکِن نۄش تہٕ ہیٚہر بَبَس چھِ گیپ اَکھ اور اَمیُک فٲیدٕ کٔمۍ تُل نہ حظ اگر وۄنۍ أمِس پھیٚرن آسہِ بوٚڑ پَہنَس لٲگِتھ ییٖژاہ بیٚبہِ منٛز شیو طرفو گٔیا حِفاظت کِنہٕ کِہیٖنۍ اگر کھۄنہِ منٛز کھَسوس موج کَرِ دَرواز پٮ۪ٹھ نوٗج وَلہٕ بہٕ ترٛاوَتھ نہٕ ژٕ کیٚنٛہہ نیرنَے بٕڈبَب اورٕ یورٕ ژےٚ تَرٲیِو فِکرِ مگر ییٚلہِ سُہ بیٚبہِ منٛز ژاو نہ وۄنۍ ما چھِ تٔمِس نظر تہِ کِہیٖنۍ کَمر کَتھ آیہِ سَمٕجھ یہِ چھِنہٕ اَسہِ سَمجھان پَنا یہِ سَمجھان اَسہِ زَنہٕ چھُنہٕ کیٚنٛہہ زَن چھُ أسۍ سَم پَروَردِگارَس وَنان پَروَردِگارا یہِ چھُ یہِ شیطان یوٗت بوٚڑ دُشمَن اَسہِ رَٹھ تہٕ پَنٕنہِ کھۄنہِ منٛز اَسہِ رَٹھ تہٕ پَنٕنہِ بیٚبہِ منٛز أسۍ نہ ہٮ۪کو نہٕ أمۍ سٕنٛدِ شَر نِش بٔچِتھ قُل اعوذُ بِرَبِّ النَّاس ؤنِو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم پَنٕنِس اُمتَس سَمجٲیِکھ تِم آسَن وَنان اعوذُ بہٕ چھُس پَنہَس منٛز یِوان بہٕ چھُس کٔمۍ سٕنٛدِس پَنہَس منٛز رۄبِ ناس لُکَن ہٕنٛدِس رۄبہٕ سٕنٛدِس پَنہَس منٛز لُکَن ہٕنٛدِس مٲلکہٕ سٕنٛدِس پَنہَس منٛز لُکَن ہٕنٛدِس معبوٗد سٕنٛدِس پَنہَس منٛز یوٗت پَنہ کیٛو چھُکھ ژھانٛڈان یا چھُم اِبلیٖس دُشمَن مِن شَرِل وَسواسِل خَناس وَسواس کہِ خَناس کہِ وَسوَس کہِ شَر نِش یُس لُکَن ہٕنٛدٮ۪ن دِلَن منٛز یہِ وَسوَس ترٛاوان یہِ آسان کُمو منٛز چھُ تَتھ ووٚن برونٛہہ کُن پَروَردِگارَن مِن الجِنَّتِ وَنَّاس یا تہِ جِناتو منٛز آسان نَتہٕ چھُ کٲنٛسہِ اِنسانَس تہِ جِنہٕ پرٛکٕس آسان سُہ تہِ چھُ پَتہٕ دِلَن منٛز وَسوَس کَران پٲدٕ وَسوَس کَران خبر نیٚنٛدٕر ما کھٔژوٕ تۄہہِ آیہِ تایہِ سَمجھَس منٛز مضموٗن درٛاو کہِ اِبلیٖس چھُ اِنسان سٕنٛدِس دِلَس منٛز مُختلِف قٕسمٕکۍ وَسوَس پٲدٕ کَران تِم ہٮ۪کَن واریاہ ٲسِتھ سُہ چھُ جھوٗٹھ تیٚلہِ چھُ رٮ۪تَس بیٚہُن ییٚتہِ اَکھ وَسوَس کَرٕ بہٕ عرض یُس اَسہِ زِندگی منٛز آزٕ لَبنہٕ یِوان چھُ یہِ اِبلیٖس چھُ اَسہِ سبق پَران وَسوَس کھالان اور یہِ چھِ أمِس پَروَردِگارَس نِش نا اُمید ژھٕنان کٔرِتھ کٔمِس ژھٕنان نا اُمید کٔرِتھ رۄبَس نِش ژھٕنان نا اُمید کٔرِتھ کُس تُہۍ اگر دٔچھُن کھووُر نظر ترٛٲیِو سٲری چھِ نا اُمید کاربار اعتبارٕ اولاد اعتبارٕ صحت اعتبارٕ سٲری أتھۍ منٛز حظ کِہیٖنۍ حظ چھُ ییٚلہِ زَن تۄہہِ ساروِیو بوٗزمُت چھُ نا اُمیٖدی چھُ کُفُر نا اُمیٖدی چھِ لیکِن سون سورُے سماج چھُ أتھۍ منٛز ہٮ۪نہٕ آمُت اور اِبلیٖسَن چھُ یِتھ پٲٹھۍ اَسہِ زَہر بوٚرمُت دِلَس منٛز
زِ اَسہِ چھُنہٕ تٔمِس پَروَردِگار کُن نظر. اگر تُہۍ آز برونٛٹھ 50-60 ؤری 40 ؤری برونٛٹھ ٲس واریاہ سختی, مگر اکھ آش ٲس تہٕ اُمید ٲسۍ, وَل خۄدا کَرِ سَہل. یہِ جُملہٕ چھُنہٕ آز سانٮ۪ن گَرَن منٛز درٛٲنٛٹۍ گژھان کینٛہہ, تِمن اوس نہٕ کِہیٖنۍ, مگر لَ خۄدا کَرِ سَہل. پَتہٕ ٲسۍ تِم وَنان یَتھ جایہِ تاپھ تَتھ جایہِ شُہُل تہِ واتان, یَتھ جایہِ سختی تَتھ جایہِ چھِ آرام تہِ آسان. شامٕے روزیا دۄہے صُبحٲے تہِ پھۄلہِ. یہِ ٲسۍ تِم پَنٕنٮ۪ن جُملَن منٛز پَنٕنِس اولادَس فِکِر دِوان زِ یہِ گوٚژھ نہٕ نا اُمیٖدی ہُنٛد شِکار گژھُن. پَرنہٕ لیکھنہٕ پَتَن چھِ سون یوٗتھ آز بے اِنتِہا نا اُمیٖدی ہُنٛد شِکار گوٚمُت, اور اَمیُک لٲزمی نٔتیٖجہٕ چھُ یہِ آسان کہِ یُس اِنسان نا اُمیٖدی ہُنٛد شِکار گوٚو تٔمِس چھُ خطرٕ آسان یہِ گوٚژھ نہٕ خۄدکٔشی کَرُن. کانٛہہ عقل منٛد اور اُمیٖد پٮ۪ٹھ قٲیِم نَفر چھُنہٕ خۄدکٔشی کَران. قۄرانِ پاکَن کوٚر اعلان لا تقنطوا من رحمت اللہ, پروردِگار سٕنٛدِ رحمتہِ نِش مےٚ گٔژھِو نا اُمید کینٛہہ. یہِ چھُ سانہِ ایٖمانُک تقاضہٕ, سانہِ ایٖمانٕچ ذِمہٕ دٲری زِ اَسہِ گژھِ پَنٕنِس پروردِگار سٕنٛز بٔڑ اُمید آسٕنۍ. اَکثر بیشتر چھِ أسۍ لُکھ یَتھ زَمانَس منٛز پَکان چھِ یہِ چھُ ترٛٮ۪ن قٕسمَن ہُنٛد آسان, ماضی پاسٹ, حال پرٛٮ۪زَنٛٹ, اِن وول مُستقبِل فیوٗچَر. اَکثر بیشتر چھِ أسۍ ماضی چٮ۪ن سختِیَن مُتعلِق, ماضی کٮ۪ن تلخِیَن مُتعلِق پھیُر دیٖدی, فیوٗچرَس مُتعلِق خامخا اندیشَن ہُنٛد شِکار گٔژھِتھ پرٛٮ۪زَنٛٹُک مَزٕ زایہِ ژھٕنان کٔرِتھ. نہ حظ راتھ بَنیو نہٕ بَتہٕ پھوٚل کِہیٖنۍ, أسۍ زِندٕ چھُس نہ, وۄنۍ کَتھ چھُ پھیُر دیُن, مےٚ کیٛازِ بَنیو نہٕ راتھ بَتہٕ. سٲنۍ نٮ۪صف ضروٗریت چھِ أتھۍ منٛز گٔمٕژ, نہ راتھ کیٛازِ گوٚو نہٕ مےٚ ہُہ, سُہ دۄہ نہ درٛاو نہ دۄہ, ژٕ چھُکھ نہ زِندَے. آ بہٕ چھُس زِندَے, پَکھ برونٛٹھ کُن, بَتہٕ پَلیٹ چھی برونٛہہ کَنہِ کھےٚ, نہ حظ خبر پَگاہ بَنیا, خبر پَگاہ بَنیا. نہ راتھ کیٛازِ بَنیو نہٕ, راتھ کیٛازِ بَنیو نہٕ, پَگاہ بَنیا. یہِ چھُ ییٚمہِ کہِ لَزتہٕ نِش محروٗم گژھان. اور یہِ کَر چھُ گژھان؟ ییٚلہِ اِنسان پَروَردِگارَس مُتعلِق نا اُمید گوٚمُت چھُ آسان, یہِ چھُ یِمَن حٲدِثاتَن ہُنٛد شِکار گژھان. اٮ۪نجاے یُوَر لایف چھِ اکھ کِتاب اَکھ ڈاکٹر عبدالرحمٰن العریٖفی, عرب دُنیُک اَکھ بوٚڑ بار سُکالَر, اسلم عربی پٲٹھۍ لیٚچھمٕژ, پَتہٕ چھُس انٛگریٖزی اُردو ترجم تہِ گوٚمُت. زِندگی چھِ لُطف اُٹھایہِ. تِمو چھِ اَکہِ جایہِ مضموٗن لیوٚکھمُت تَتھ منٛز کہِ اَکثر بیشتر چھِ أسۍ نا اُمیٖدی ہِنٛدۍ شِکار گژھنہٕ پَتَن ہمیشہِ حال پرٛٮ۪زَنٛٹٕچ لَذت بِلکُل زایہِ ژھٕنان کٔرِتھ. اور تجرُبہٕ چھُ ثٲبِت زِ یِم اندیش اِنسانَس آسان چھِ پَنٕنہِ دُنیٲوی زِندگی خٲطرٕ فیوٗچرَس منٛز, تِم چھِ 99% غلط آسان. تِم چھِ آسان 99% غلط, لیکِن یہِ چھُ یِمنٕے مفروٗزَن پٮ۪ٹھ, یِمنٕے خیالاتَن پٮ۪ٹھ پَنٕنۍ عمارت تِژھ ہوہَس منٛز تعمیٖر کَران یَتھ نہٕ وجوٗدٕے کُنہِ جایہِ آسان چھُ. بُنیاد کیٛاہ چھَس بَنان؟ یہِ چھُ آسان پَروَردِگارَس نِش کیٛاہ گوٚمُت؟ نا اُمید گوٚمُت. میون مےٚ کوٚر گۄڈنٮ۪تھٕے عرض, کَتھ چھُ گوٚبُے پَہنَس, مگر وٕنۍکٮ۪نَس چھِ اَمہِ کَتھِ ہِنٛز واریاہ زیادٕ ضٔروٗرت, تِکیٛازِ أسۍ چھِ پَروَردِگارَس نِش واریاہ دوٗر سَپدیمٕتۍ. اگر نہٕ ناراض گژھِ کانٛہہ, تِکیٛازِ بہٕ وَنہٕ مِثال اَکھ, مُمکِن چھُ ییٚتہِ ما آسہِ تَمہِ منٛز کانٛہہ, أسۍ چھِ پَروَردِگارَس تولان, دَپان پَروَردِگار خانٛدار آسہِ بَرابَر, پَروَردِگار خانٛدار آسہِ, ہُتہِ چھُ کَران اَکہِ دۄیہِ پھِرِ معٲفی, پَتہٕ چھُنہٕ ترٛیٚیِم پھِرِ بُتھ تھاوان گَرِکٮ۪ن. مےٚ باسان تی گوٚژھ نہٕ پَروَردِگار تہِ کَرُن. نا ٹوٹھا, یہِ چھُ اِنسان, أمِس چھِ پَنٕنۍ ضٲبطہٕ, أمِس چھُ پَنُن قانوٗن, أمِس چھِ پَنٕنۍ زُٹھٮ۪ن ہُنٛد مَسلہٕ. پَروَردِگار چھُنہٕ اَپٲرۍ تولُن, سُہ چھُ واریاہ بوٚڑ, سُہ چھُ بوٚڑ. سُہ کوٗتاہ بوٚڑ؟ نبی رحمت صلی اللہ علیہ وسلم فرمو تٔمِس رۄبہٕ سُنٛد بَجَر, تٔمِس پَروَردِگار سُنٛد, دوٚپُن زٔمیٖنہٕ پٮ۪ٹھ آسمانَس تام یہِ سورُے فِضا چھُ یہِ وَلُن پَنٕنیو گۄنہو سۭتۍ, کَمٕے ہٮ۪کن زیادٕ چھُ,
ٹھیک پتہ ونس اکہ پھر پروردگار مے کر معاف سہ والہ ہیر پہ سورے بون تم معاف کران کران بیس گھس نہ گرین مگر اس کیا کور سہ پروردگار تھاندار اس برابر ذہنس مل ہتہ سہ کت وقت سہ کت ابلیس یم سات بندن انسان نا امیدی ہند شکار کران چھ ام پتہ چھ امس ربس پٹھ اس بروس روزان میون پیر تو مرشد حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ رحمتن واسو چھ اک کتاب اک لچمس رسالے دہ قاعدہ رسالے دہ قاعدہ اس من چھ تمو اکی جائے تم اصلی زندگی گزارنے کے دہ اصول تمو لکھمت تم گڈنک اصول تمو لکھمت التوکل چ گھس بروس آسن پروردگار اس پٹھ اور با ایمانس آسان مگر اس کمزور پہن گومت اس کھوتمت سہ لو پہ سہ درمن کھوتمت بدل پہ با ایمانس دن کہین چھ پرواہ مے بروس کمس پہ پروردگارس پہ مے پروردگارس ورے بروس مے بڑ آش پروردگار یہ سہ سرمایہ اک با ایمانس اس امس مختلف حادثاتوں نش بچاون توکل اعتماد بروس کمس پر کر علیہ توکلت و الیہ انیب یا جاہد امیر کبیر رحمہ اللہ اوراد شریف مز مختلف حزبن اللہ اکس جائے لکھمت تک مجھے اخرس مز لکھت علیہ توکلت و الیہ انیب حزبن اللہ عند الصراط حزبن اللہ عند المیزان حزبی اللہ الذی لا الہ الا علیہ توکلت و الیہ انیب مے بروس تمسی پہ تاز مے تمسی کن واپس گھن مے تمس کن واپس تو ابلیس کیا کر یہ کر نا امیدی پود اور ام سن کام یہ ام سن نا امیدی کر پید گا نا امیدی اثرات کس کر پید ابلیس اثرات تر سو مگر سبب کیا بنن تمس نبرم سبب یپ سہ کامیاب گھر نا پرانی ونان رود پینا چھن رب وتھا ون اگر رود پی کی مگر گاڑی سے چھکک آب رب وت توت تک آب مسلح ات مز آب پیون پہ بالٹین سے ترقا یا ہر وسا آسمان کی طرف رب وت مگر آب گھن ابلیس پنس مشنس مز کامیاب گا اور کامیاب کیا گھس تک تم کال بروٹ پروردگار سگریمنٹ اک کورمت پو تھوڑا سا یاد خبر تہ تک متعلق کورمت مے زہت کت یل تھی تو میون تہن تو میون روح پروردگار پید کورن کن تمی کور نا کن بیم بی کن جائے پہ یہ مش ڈونیٹ وونیٹ کورمت سہند روح چھ پروردگار بنومت مگر پڑھنے لکھنے پہ واتن تور نہ خدا صن بنمت کی پانے بنمت قرآن پاکن وون زی پروردگار پرس امن تمام ارواحن الست بربکم الست کت جائے آیت میں کڑت الست یہ پریت کنس یاد کیا سا بچھس نا تہند رب یہ کت پرسک عالم ارواحس مز عالم ارواحس مز پرسک کیا بچھس نا تہند رب جواب کی ساروی قالوا بلا ساروی دت بیک زبان اہن حظ پروردگار ژی چھک سون رب ژی چھک سون ٹھیک گو نا حاصل کی کیا گئی حاصل معرفت اس مون رب العالمین ژی چھک سون رب ات آیے کریمس من پروردگار بروہ کن امچ وجہ ونان مے کیاز کور واد اقرار تہ ست یہ واد اقرار کیاز کرنویو مے تہ پروردگار فرماوا لست بربکم قالوا بلا ہاں شہیدنا کتھ آئی سمجھ مس حافظ بہس لونگ مولوی ٹھیک اس لیے مجبور ان حافظن ہن پروردگار جزائے خیر دی ان پتہ منٹس مجھ آیت نمان اس صف پھرن اخ صف پھرن اس لیے گھس مولوی آن حافظ ضروری مگر خبر تم وز کیا گو تو بہت کالج پڑھ آمت دل ٹھپ مدرس قطر ذہنس مز قالو بلا عالم عربس مز وون تمو زک سون ژی چھ سر عراف ثہ چھ سون رب وون نا ثہ چھ سون رب ام پتہ ون پروردگارن زجہ امک
کٔژ مےٚ کیازِ کوٚر یہِ وعدٕ اقرار؟ سُہ کوٚر اَمہِ پَتہٕ عرض اِبلِس کر ڈوٚل ییٚلہِ تٔمِس دوٚپُکھ آدمَس کُن کر تٔمۍ مہ مون کیاہ دوٚپُن دوٚپُن یہِ بَنیومُت میٚژِ شور بَنیومُت نارَس یہِ چَلہِ نہٕ پروردِگارن پرُژھ تٔمِس اول ما لکا اللہ تسجد از امرتک کیاہ سا سپدُے ژےٚ ییٚلہِ مےٚ ژےٚ حُکُم کوٚرُے سجدٕ کَرنُک اُکُن تہٕ ژےٚ کیازِ کوٚرُتھ نہٕ دوٚپنَس بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کیٚنٛہہ انا خیر منہ بہٕ چھُس تٔمِس کھۄتہٕ بہتر بہٕ چھُس تٔمِس کھۄتہٕ بہتر کِمام کھوٚت ییٚتہِ منہمی بہٕ چھُس رۄب سُنٛد حُکُم نہٕ کیٚنٛہہ نہ بہٕ چھُس نہ خیر منہ کیازِ چھُس بہتر خلقتنی من طین خلقتنی من نار و خلقتہ من طین بہٕ کوٚرتھ ژےٚ پٲدٕ نارٕ پٮ۪ٹھ سُہ کوٚرتھن میٚژِ پٮ۪ٹھ اور نارس چھُ تھزر میٚژِ چھُنہٕ تھزر آسان کَتھ آیہِ سَمجھس منٛز پروردِگارن دوٚپُس ژےٚ پھٕٹروُتھ میون حُکُم ژےٚ پھٕٹروُتھ میون نیر سا ییٚتہِ ژٕ روز نہٕ ییٚتہِ کِہینۍ رووُس نہ کُرسی تھزر بجر رووُس نہ سورُے رووُس سورُے العرافس منٛز کوٚر پروردِگارن بیان دوٚپُن أمۍ ووٚنُے مےٚ تمہِ ساتن اول فبما اغویتنی لاقعدن لهم صراطك المستقيم پروردِگارا مےٚ چھُے چانہِ عظمتُک قسم أمِس انسانس بیٚہمے بہٕ چانہِ سیٚزِ وتہِ بٕتھِ أمِس انسانس بیٚہمے بہٕ چانہِ سیٚزِ وتہِ سوال چھُ یہِ سیٚز وتھ کتہِ چھِ أمِس عالمِ ارواہس منٛز دِژمٕژ الستُ بربکم قالوا بلا سیٚز وتھ دِژھس قالوا بلا سیٚزِ وتہِ بٕتھِ نہ بِہِتھ أسۍ نیرہو باے پاس چھُنا اگر بٕتھِ پھوٚر وُر آسہِ کینٛہہ أسۍ نیرو باے پاس گٔلی ؤلی کِنۍ مگر أمۍ ووٚن بیاکھ جُملہٕ دوٚپنس صرف بٕتھِ بیٚہمہٕ نہٕ بہٕ کینٛہہ من بین ایدیہم ومن خلفہم وان ایمانہم وان شمائلہم ولا تجد اکثرہم شاکرین پروردگارا أمِس چٲنِس انسانس یِمے بہٕ برونٛہہ کِنۍ سُم لآتی یَنَّہُم مِن بَیْنِ اَیْدِیہِم ضروٗر بہٕ ضروٗر یِمے بہٕ یِمن برونٛہہ کِنۍ وَمِن خلفِہِم اور بیٚیہِ یِمکھ پٔتۍ کِنۍ وَن ایمانِم بیٚیہِ یِمکھ دٔچھِنۍ کِنۍ وَن شَمائِلِم بیٚیہِ یِمکھ کھووٕرۍ کِنۍ پھسے نہ سورُے اکھ کٔرٕن بٕتھِ وَتھ بنٛد ٹھیٖک اور بیٚیہِ دوٚپو أسۍ نیرو سایڈس اورٕ یور کِنۍ گژھو مگر أمۍ دوٚپ نہ ژۄنوَے طرف رَٹہٕ بہٕ اور یِمن پَرے بہٕ گۄڈنیُک سبق اِبلیٖس وَنان وَلا تَجِدُ اَکثَرَہُم شاکِرین زِ یِمن دِمہٕ نہٕ بہٕ چون شُکُر گُزار بَننہٕ کیٚنٛہہ یُس اِنسان تہِ نا اُمید ہُنٛد شِکار چھُ نہ سُہ چھُنہٕ شُکُر گُزٲرۍ زٔنۍ تہِ ہٮ۪کان کٔرِتھ اِبلیٖسن کیاہ ووٚن بہٕ پَرٕ أمِس سبق اور بہٕ کَرَن یہِ کَتھ منٛز گِرِفتار نا شُکری منٛز کَتھ منٛز اور پَروَردِگارَن کیاہ فلسف ووٚن دوٚپُن ہو وَشکُروٗ لی وَشکُروٗ میون ہا کٔرۍ زِ شُکُر میون ہا کٔرۍ زِ بیٚکِس جایہِ وونُن ژٕ چھُکھ نہ یَژھان ژےٚ چھے نہ تڑپ زِ مےٚ گوٚژھ نعمژَن ہُریر گژھُن پرٛٮ۪تھ کٲنٛسہِ یہِ چھُم تَتھ گوٚژھ عِزاب گژھُن یہِ چھُم تَتھ گوٚژھ پَروَردِگارَن بَنو تَمہِ خٲطرٕ اصوٗل دوٚپُن عِزاب گژھِ تیٚلہِ ییٚلہِ ژٕ پٔتمِس شُکُر کَرَکھ لَن شکر تُم لازیٖدَنَکُم اگر ژٕ شُکُر کَرَکھ بہٕ ہُراوَے یہِ چھُ مےٚ جذبہٕ مےٚ گوٚژھ ہُرُن مگر یہِ تہِ چھُم جذبہٕ مےٚ گوٚژھ نہٕ شُکُر پیوٚن کَرُن کیٚنٛہہ یہِ چھُ تٔمۍ سٕنٛدِس دستوٗرَس خِلاف تٔمۍ سُنٛد دستوٗر کیاہ چھُ شُکُر کَر بہٕ کَرَے اِضافہٕ ژٕ چھُکھ دَپان اِضافہٕ کَرو مگر شُکُر کَرَے نہٕ بہٕ کیٚنٛہہ اِضافہٕ کَرو مگر شُکُر کَرَے نہٕ بہٕ کیٛازِ تِکیازِ مےٚ چھُ اِبلیٖسَن سبق پوٚرمُت أمۍ سُنٛد نہ کٔرۍ زَن شُکُر یُس اوٚتانۍ مےٚ آیے کٔرِو مےٚ پَریو زِ پَروَردِگارَن فرمو الستُ بربکم تَتھ چھِ زٕ وجہ پَروَردِگار وَنان کہِ اَتہِ عالمِ ارواہَس منٛز کیازِ کَرنٲیمو تُہۍ وعدٕ اقرار جوان بوزان خاص پٲٹھۍ پٔرمٕتۍ لیٖکھمٕتۍ کُنہِ ساتہٕ گژھان کَنفیوٗجَن یَتھ کیاہ گوٚو یہِ تَتہِ ٲسۍ نہ سٲری جمع ییٖتِہن روحن اِنسانَن قیامتَس تام یُن چھُ یِمن سارنٕے چھُ اَکُے سوال گوٚمُت
عالمی عرباس مز اللہ شتو کیا ون قالو بلا پروردگار ونا یہ وعد اقرار کیا ذکر نومک قالو بلا شہدنا پروردگارا بالکل چکسی اش امیک اقرار کرانتا گوہی دیوا وانا پروردگار میں کیا ذکر نو یہ وعد اقرار ان تقولو یوم القیامت انا کنا نحازا غافلین کہ چگا سا قیام دک دو ون حق کہ میں نے توحید اش پتہ اسنا وما هيك وينت ان تقولوا كتما ونحق يوم القيامة قيامة دو إنا كنا انحازا پز پت اسم اللہ سو بربكم اكيد نش از غفل او تقولوا ياتس ونحق ياتس ونحق زي پرور دگارا ياد غارس مزبج سوزتاس تم اي سوري مشرق مك از خالق بغير ملجم چاہت کا تمنی کات سمجھ ملازم سرگر ملازم آسا امن چپن کے اصول زبط آسا ٹھیک سنز حققن ملازمت دوران یہ کام کرت اس نے بنویت گائیڈ لائن تم سارے لیکن یہ چھن تمام ملازمن یاد تہ آسا ٹھیک اک دو پھٹ یہ زبط ملازمن سن ذریعہ کاروائی گئی یہ ما ہے ایکسکیوز دیت زی جناب میں اس نے پتہ ہی امس یوتھی ون جناب غلطی گئی تکیاز اگر ون مے اس نہ پتہ مے اس نہ تم دپن یہ سن کمزوری چین کمزوری چے کیا چین پن ام ملازمت اصول ضبط ذہنس مز تمت کت آئی سمجھس مز تت ہن یہ ونت مے اس نہ پتہ یہ چین ڈیوٹی کہ چے کیا تھوت نم اصول یاد چے کیا جذبہ اس کیا جذبہ مگر یہ سنس ضبطس خلاف اس ام رولز ریگولیشنس بنت یہ تک خلاف ثہ ہک نی کام کر اس لیے گئی ضبط مطابق کاروائی سہ ہک معافی منگت سہ ہک مقدم لڑت مگر یہ ہک نس کنی جائے ون نز مے اس نہ پتہ پروردگار ونان یہ یت نہ پگہ مے تت محنت تھوک نز مے اس نہ پتہ یہ توحید تو چھ او تقولو یا تہ ونو تت انما اشرک آباؤنا من قبل کہ سانو آباؤ اجدادو اس اس برونٹ شروع کورمت اور اس زائی تمن اس زائی وکنا ذریتا من بعدهم اور اس اس تہندی ذریت اف تہلکنا بما فعل المبتلون پروردگار ات سکی اس کرک پرزگار اس تی یمو بیت لو کور پروردگار دپن ات چھکن خود مختار توی فرمو نبی رحمت صلی اللہ علیہ وسلم کل مولود یولد علی الفطرہ پرت کہم بچو فطرت توحید اس پر جاوا الست برب میں آونا اور پترو پروردگار لکچار زمان یل مگر بوڑ گچت ونن زی نا سمسارس منز کر گور اور عالم اربوک سبق پاو یاد بلک گسن پت کر گور سمسارس اگر نہ پیغمبر اہن تی کہین کم و بیش اک لچھ ثوس ساس پیغمبر اگر تم اہن تہ توت اسی چا پنس وجودس پہ غور کرت تمس رب العالمینس تائیں وات تکیاز چوس نئی تم خمیرس مز تھومت برت الست بربکم الست یہ تم سز مہربانی سہ رود چا بار بار پتہ کت برہ کن سمجھا ون دیتی چھا سیری ابلیسن کیا ون بہ یمے دچھن تہ بہ یمے کھوور تہ اور بہ کرت ژ نا شکری مز مبتلا اور یتھوی ناشکری مز انسان مبتلا گسان چھو ایم بات چھو پروردگارس محدود سنا کرت کیا سنا کرت محدود ناشکری نا امیدی مز پھسنک گڈنک سبب چھو انسان سند پروردگار سندس رحمتس متعلق لا علم آسن تجھ میں اے تھاندار تو پروردگار اچھ امی وزن امس تولا امس چھ یہ پتہ ام پروردگار کورمت اعلان ان رحمتی وسعت کل شے میان رحمت چھ تمام چیزن ہاوی میان رحمت چھ تمام چیزن ستا سا پانا سا چھ ٹوڑا میان رحمت کیا چھ ہاوی تمام یہ کور پروردگار اعلان اخ صحبی آو تو اس بچور سود زاد آسے بچار دور پیٹھ آمود ام دو بکر دائی خراج ام دو مسجد میں نبی علیہ السلام گس پر نماز ترمیز مجھ روایت موجود تم گو چیر ویر افطار تھا شیتی بہن دپا انضام اش کورمت کی افطار انضام تہ اللہ تعالیٰ کرن تمن جزائے خیر یمو تت مز تعاون کور پروردگار کرن تمن تہ جزائے خیر اس لیے نیرو افطار کرتھی یعنی شام پر تھی
اگر تُہۍ گرٕ تہِ گٔژھِو تَتہِ تہِ دِنو نہٕ کِہینۍ، اس لیے چھُ بہتر ییٚتی بِہُن. بہٕ اوسُس عرض کران یہِ آو أمِس ووٚن شاید نبیلس مہ گژھ پَتہٕ نٮ۪مازِ زٕ رکٲژ یا پانے لاجن، أمۍ پَرِ زٕ رکٲژ نٮ۪ماز، تُلِن اَتھ تہٕ کوٚرُن دُعا، دعا کوٚرُن زیوٗٹھ اور تَتھ منٛز ووٚنُن جُملہٕ اکھ، اللہ مرحمنی و محمدا ولا ترحم معنا احدا، پروردگارا مےٚ تہٕ ٹٲٹھِس نبی صٲبَس پٮ۪ٹھ کر رحم، اَسہِ سۭتۍ کٔرۍ زن بیٚیہِ کٲنٛسہِ پٮ۪ٹھ رحم. أمِس باسیٚو شاید زِ اگر دۄن گژھِ تہٕ اگر باقٕے شریٖک گژھن تیٚلہِ ما گژھِ یہِ کَم، تیٚلہِ ما گژھِ یہِ بُلو ٹٲٹھ نبیلس، تَل سا یوٗرِو جوان، یہِ کیاہ سا کوٚرُتھ؟ پروردِگار سُنٛد رحمتُک سمندر بوٚرتھن ژےٚ پیالس منٛز. اِنسان چھُ پروردِگارس چھُ نا اُمید گژھان تمی وِزِ ییٚلہِ تٔمِس پروردِگار سٕنٛدِ رحمت ذہن منٛز نٮ۪بر نیران چھُ. پروردِگار سٕنٛز رحمت، اور سانٮ۪ن اسلافن اوس کم پرنہٕ لیکھنہٕ باوجوٗد تٔمۍ سٕنٛدِس رحمتس پٮ۪ٹھ خاص نظر، اور اَسہِ پٔرۍ حرف ژور، أسۍ چھِنہٕ ہٮ۪کان پروردِگار سٕنٛدِس رحمتس پٮ۪ٹھ نظر ترٲوِتھ پروردِگار سٕنٛدِ رحمتہٕ نِش. ییٚمِس اِنسانن ییٚمہِ اِنسانن پنُن بُتھ اورٕ یورٕ پھیُر، سُہ ہیٚکہِ مُشکِلاتن ہُنٛد شِکار گٔژھِتھ. تَوَے چھُ حُکُم زِ یِم پروردِگار سٕنٛدِ نامہِ مُبارک چھِ، اسماے حُسنا یِمن وَنان چھِ، تِم گژھن یاد تہِ کَرٕنۍ، تَتھ یاد کَرنَس فضیٖلت تہِ، اور تَمہِ کِس معنی سَنیو. تُہۍ وٕچھِو شروٗع کِتھ پٲٹھۍ کوٚر تٔمۍ، اللہ چھُنا ییٚلہِ أسۍ کٲم شروٗع کَران بِسمہِ اللہ سۭتۍ کَران شروٗع، بِسمہِ اللہ، یہِ چھُ اللہ أمِس پَنُن ناو، یہِ اللہ کیُتھ ہُہ؟ دَپان اَررحمان، ہا چھُ رحمان، اَررحیٖم، سُہ ہیٚکہِ نا قہار تہِ، بِسمہِ اللہ القہار، بِسمہِ اللہ الجبار، شروٗع کِتھ پٲٹھۍ کوٚرُن؟ بِسمہِ اللہ الرحمٰن الرحیٖم، سُہ اللہ یُس رحمان چھُ، یُس رحیٖم چھُ، أمۍ سٕنٛز رحمت چھِ پَنٕنِس ذہنَس منٛز تھاوٕنۍ. تماشن منٛز مت گژھ، ژٕ وٕچھ میون پروردِگار کوٗتاہ بوٚڑ چھُ، کوٗتاہ طاقت وول چھُ، اور تٔمۍ سٕنٛز رحمت کۭژاہ چھِ وسیع. تَمیُک نموٗن چھُ قۄرانہِ پاکَس منٛز، احادیٖثن منٛز اَسہِ میلان. حدیٖث پاکَس منٛز فرمو نبی رحمت صلی اللہ علیہ وسلم، تَمیُک خُلاصہٕ کر بارٕز، ماجہِ چھُنا پَنٕنٮ۪ن بَچن ہُنٛد زبردست شفقت آسان، مٲلِس تہِ چھِ آسان مگر ماجہِ چھِ آسان، نہ حظ نیٚچوٗ ٲسۍتن کیٚنٛہہ تہِ، ٲب لد تہِ ٲسۍتن، کمزور تہِ ٲسۍتن، نافرمان تہِ ٲسۍتن، مولے شرار ورار کرِ تہٕ مگر موج چھنہٕ کٔڑِتھ ژھٕنان کیٚنٛہہ. وۄنۍ اگر کٲنٛسہِ سَتَتھ ماجہِ آسن بیٚیہِ پَننہِ وۄپَر نہٕ، تٔمِس کوٗتاہ پیار محبت میلہِ؟ موج اِنسانن ہٕنٛز، جانورن ہٕنٛز، یِمن ہٕنٛز موج آسان چھِ، یِمن سارنٕے مخلوٗقن ماجن محبت کٔرِو جمع، ٹھیٖک، اور پَتہٕ کٔرِو کَمپِیر یہِ پروردِگار سٕنٛز محبتہٕ سۭتۍ، دَپان یوٗت مےٚ چھُ یہِ چھُ تَمہِ منٛز سَتَتھ گَنہٕ، سَتِم حِصہٕ، کٔژِم حِصہٕ أکِس ماجہِ نہٕ بٔلکہِ یِم تہِ ماجہِ عالمَس منٛز چھِ، اِنسانو منٛزٕ، چاروایو منٛزٕ، پٔرِندو منٛزٕ، دٔرِندو منٛز، ییٖتاہ ماجہِ چھِ، یوٗتاہ تِمن چھُنا پَنٕنٮ۪ن بَچن سۭتۍ لگاو، تَمہِ کھۄتہٕ سَتَتھ گَنہٕ زیادٕ چھُ مےٚ أکِس بَندَس سۭتۍ لگاو. یہِ چھِ رحمت تٔمۍ سٕنٛز وسیع، یہِ چھِ تٔمۍ سٕنٛز رحمت وسیع، اور ییٚلہِ تہِ اِنسان پروردِگار سٕنٛدِ رحمتہٕ نِش لا علم روزان چھُ، یہِ چھُ گژھان نا اُمیٖدی ہُنٛد شِکار، یہِ چھُنہٕ پَتہٕ أمِس پروردِگارَس زارٕ پار کران. أسۍ ترٛاوو پَنٕنہِ جایہِ غور زِ اَسہِ تہِ ما یی گوٚمُت، تَوَے چھِنہٕ أسۍ تٔمِس زارٕ پارا وارٕ پارا کران، أسۍ دِمو اورٕ یورٕ تھپ. تَوَے چھُ اکھ بوٚڑ مُفکِر گُزرے تِم وۄنۍ، مےٚ چھُ تِہنٛدِس وازَس منٛز اَکہِ دۄہ بوٗزمُت، ڈاکٹر اسرار صٲب رحمہ اللہ، تِمو فرمو بَڑٕ نا تھوٚد جُملہٕ زِ مےٚ ووٚن پَنٕنۍ اُستادَن زِ اگر ژٕ کٲنٛسہِ وَنَکھ یہِ کٲم چھِ کَرٕنۍ، یہِ کٲم کَر ژٕ، یہِ گٔے خبر دِنۍ مےٚ حظ ٲس کامٮ۪ن یہِ کَر، خبر مٔشِد ما آسٮ۪س گوٚمُت، دوٚیمہِ پھِرِ پٲزٮ۪س یاد، کٔژمہِ پھِرِ پٲزٮ۪س، اگر کٔرٕن تہٕ ٹھیٖک، اگر نہٕ، اگر ژےٚ ترٛیٚیمہِ پھِرِ تٔمِس ووٚنُتھ أمۍ مطلب گوٚو ژےٚ چھُے رحمت کٔرمٕژ محدوٗد پروردِگار سٕنٛز، ژےٚ روٗد یہِ أمۍسٕے پٮ۪ٹھ بروسہٕ، ژٕ کر ہُمِس سۭتۍ کَنٮ۪کشَن مضبوٗط، یہِ کیٛاہ کَرِ؟ اَکہِ پھِرِ گٔے خبر، دوٚیِم پھِرِ گٔے یاد دِنۍ یِتھ نہٕ ترٛیٚیمہِ پھِرِ وَنہَس، مطلب گوٚو ژےٚ چھُے تَوَکُل تہٕ اعتماد کَمزور گوٚمُت کٔمِس پٮ۪ٹھ؟ یہِ چھِ پروردِگار سٕنٛز رحمت ییٖژ وسیع، اور تٔمۍ کوٚر پانہٕ اعلان میٛانہِ رحمت چھِ
تمام چیزن ہاوی میانی رحمت چھ اشیس نافرمانی کر مگر تم کورن ہوا بند کی کن کورن ہوا چھنا بنیادی ضرورت کھن چن ورائی ہیکو اس دہن پندہن گھنٹن یا دون ترن دہن روزت تریش ورائی گو آج ریت روزان دہس گو نا ریت روزان تقریبا تریش ورائی چلان مگر ہوا ورائی تم کور بند کی یہ تم سن نافرمانی کر سوزان ہوا اس سوچھا اسے بلکہ سانو کرتوتو کن اس ہوا خراب گمت ہوچ کوالٹی اس خراب سوچ ات مز اکسیجن خاص مقدار پانے پید کر ام گئی زند روزن اس وندس میں اکسیجن لیا زیادہ سو فضا مز خراب یہ تیز کی نبر واقع زیادہ گسان مگر توت لک تند روزان کہ ات خراب گمتس ہوا مجھ سہ اکسیجن صاف مقدار تھی پا زم شاہ ہکان کھلت ولت یہ رحمت کی بہت سمجھا صرف رحمت گئی زمکان رحمت گئی چندس مز روپی ڈینجا مگر سامان رحمت چھے نہیں کی رحمت چھے یہ آسان کتہ امیک اثر گھس میں میس دلس مز آسن پروردگار سن رحمت کیا گھس آسن ات پہ نظر تھاوی اور تم خطر ضروری زنسانس پروردگار سند اسماء حسنان مز غور کرنچ واریا زیادہ ضرورت اسماء حسنہ مثلا تمس صفتی ناو یا غفار یا مغفر ونان اس انسانس دشمن سند حمل نش بچائے جس لائک ان سکوٹر سکوٹر چلان ہیلمٹ آسان ات ہو مغفر ونت اگر حادثہ گھس سپورٹ میل ویس وہ غفار آ سپرلیٹو ڈگری پرد کرن وول معاف کرن وول پن چادر تل رٹن وول اللہ گنا مگر تم سن رحمت میان گنہو کھتن واریہ بڑ واریہ اسماء حسنان انسان غور کر سہ گھس انشاء اللہ قنوت چھت ونا تہ سی نا امیدی ام نا امیدی ہند شکار گھس نا مگر غور کت پہ کر پروردگار سن رحمت اور سو رحمت سمجھن خطر تمس کیا کرن تمس اسماء حسنان پہ غور کر اخ سبب آسان پروردگارس نش نا امید گھن یہ تم سند رحمت تصور نسن سہ بار بار ونان بہس رحمان بہس رحیم بہس رحم کر وول ول مے کن فرو اللہ ول مے کن ول پھیر مے کن ول کر مے ست صلح ول یہ پروردگارا چے کچا بڑ رحمت چھے چے کچا بڑ رحمت تم تھو قرآن پاکس میں شش قرآن پاکس میں تھون شش دپن گناہ گار بند ما ٹھانڈن مے کن دہ دپن اس پنس پانس حال بد کورمت مو گوس ات سزر کی گھن سور البقرس من فرمو پروردگارن وَإِذَا سَعَلَكَ عِبَادِي أَنِّي فَإِنِّي قَرِيب یل حض مان بند تہ مے متعلق پرسن اس تمس نش گھن اس کت سمکھ تم ونزو فنی بہس اتی چی نش بس ث کر دل قبل سیود ث کر دل قبل سیود ات باقی ہن تائے کر مگر سہ لگ اس برہ کن ضرورت اگر اس توتان وات کت پہ کرو نظر پروردگار سندس رحمتس پہ اکثر بیشتر یم چیز مے نش چھ بس پن زندگی تھی پہ نژنا یم چیز چھم تم میان نظرن مزان نندر ووتھس نا بہ ساری تان کام کر یہ رحمت ٹھیک مکانس کھت نیس پور کی مگر زنگن زو دماغ ٹھیک کھون چون شرپان یہ نعمت کہین مس اکثر بیشتر مل مج شرین ناراض کیا سا چے کورت نہیں چے کرت نا محنت چھ یت مز خوش چون اولاد گھس ٹھے نش دور گھت لچھ کما کن چھ یت مز خوش یہ کمائن دہ رک مگر شامس کھین بت پھول مے سی شامس کھین بت پھول اچھن گاش اولاد وچھت
مگر ژٕ گوٚکھ أمِس ناراض زِ أمۍ کیازِ کوٚرُن تیُتھ کانٛہہ اَصٕل پَہنَس یہِ گژھِ ہے دوٗر اَے یہِ گوٚژھ دوٗر گژھُن ؤریَس پَتہٕ ٲسۍ یہِ تورٕ ژےٚ کاغذ سوزان کیٛاہ سوزان اور پَتہٕ ژٕ فونَس ژٕ پرٛژھان گوٚبرا وارَے چھُکھا اِطمِنانَس منٛز چھُکھا سُکِن یِم تٔمۍ دَہے کَمو مگر شامَس چھُ مٲلِس خبر کَتھ آیہِ سَمجھَس منٛز أسۍ چھِ ناراض شُرٮ۪ن أمۍ حظ کوٚر نہٕ کِہیٖنۍ چھُ وَدان یہِ نہٕ حظ لوٚگ نہٕ کُنہِ جایہِ چھُ أچھ ترٛاوان برونٛہہ کَنہِ چھُ یہِ نہ برونٛہہ کَنہِ چھُ اولادَن تہِ پَزِ محنت کَرٕنۍ حلال رِزِق کَماونہٕ خٲطرٕ بَجہِ کُرسٕے چھَنہٕ ژھانٛڈنہِ حلال ہیٚکہِ کینٛہہ تہِ ٲسِتھ حلال ہیٚکہِ موزٕ کُنُن تہِ چھُ حلال اگر ژٕ شامَس چھُکھ نہ پَنٕنِس مٲلِس ماجہِ نِش أمِس مٲلِس ماجہِ چھُ بوٚڑ معراجی چھُس نہٕ چھُس کِنہٕ چھُس نہٕ مگر اَسہِ چھُنہٕ یہِ زٕہٕنۍ سوٗنٛچمُت کِنہٕ نہ اگر مےٚ اولاد مےٚ برونٛہہ کَنہِ چھُ یہِ چھِ مےٚ بٔڑ نعمت پروردِگار سُنٛد بہٕ صرف اولادَس کوسان ژےٚ کیٛازِ کوٚرُتھ نہٕ ہُہ ژےٚ کیٛازِ کوٚرُتھ نہٕ ہُہ ژٕ وٕچھ ہُکُت ووت ژٕ وٕچھ یُکُت ووت ژٕ وٕچھ ہُکُت ژٕ روٗدُکھ تٔتی سُہ اوس ماحولَن تہِ گولمُت اور وۄنۍ چھُ تَتھ گالان چانہِ یِم پامہٕ دِنۍ ژٕ گوٚژھُکھ شُکُر کَرُن پروردِگارَس کہِ تِتہِ چھا اولاد چھُم شامَس اِتھ سلام کَران صُبحٲے چھُم وٕچھان ٹوٹھا بہٕ نیرَے کامہِ بہٕ نیرَے ژےٚ گٔژھ یہِ خوشی گژھٕنۍ الفاظو سۭتۍ یُس اَکثر بیشتَر یَتھ مٲدیت کِس دورَس منٛز یَتھ منٛز کیپٹَل اَہم چھُ اَتھ منٛز چھُ اَکثر بیشتَر اِنسٲنی اقدار کَمزور گژھان اور یُتھُے اِنسٲنی اقدار کَمزور گژھان چھُ اَتھ چھِ نامیدی کھڑا گژھان تِکیٛازِ یہِ چھُ کَمپِیَر کَران یہِ چھُ کَران تقابُل حُکُت ووت اور تقابُل چھُ یہِ کَران چیٖزو سۭتۍ یہِ چھُنہٕ ہٮ۪کان رحمتہٕ کیو چیٖزو سۭتۍ تقابُل کٔرِتھ مثلاً بہٕ اوسُس ماہِ رمضان برونٛٹھ أکِس جایہِ یِتھَے پٲٹھۍ بیان کَرنہٕ گوٚمُت دوٗر أکِس علاقَس منٛز تِمو چھُ یُن گژھُن روزان تہٕ اَتہِ چھُ کٲنٛسہِ أکِس علاقَس گژھان اَتہِ آو نَفر اَکھ یہِ پَرزوٚن مےٚ گۄڈٕ کِہیٖنۍ تہٕ پَتہٕ ییٚلہِ مےٚ غور سان وٕچھ بہٕ زانَن یہِ اَصٕل پٲٹھۍ مگر وۄنۍ اوس نہٕ یہِ تیُتھ روٗدمُت زٕ ژور ؤری برونٛٹھ اوس مُلاقات گوٚمُت مےٚ ژےٚ کیٛاہ خٲرٕے چھا دوٚپمُت بہٕ چھُس بٮ۪مار مےٚ گوٚو واریاہ کال بٮ۪مار مےٚ حظ کوٚر فونَس پٮ۪ٹھ تۄہہِ سۭتۍ کَتھ مےٚ دوٚپ ٹھیٖک چھُ مےٚ دوٚپ کَلہٕ دۄد چھا کٲنٛسہِ دوٚپُن نہ حظ مےٚ کیٛاہ چھُ دود یہِ چھُ کَتھ کَتھ کَران یہِ چھُ چٮ۪وان ترٛیش دَما دَما دوٚپُن مےٚ چھُ تکلیٖف مےٚ چھَنہٕ ٲسَس منٛز تھۄکھٕے بَنان مےٚ چھَنہٕ ٲسَس منٛز بیٚیہِ چھُنہٕ مےٚ کِہیٖنۍ تہِ بہٕ چھُس دَوا کھٮ۪وان مگر سُہ چھُنہٕ زیادٕ ہٮ۪کان کھٮ۪تھ کینٛہہ تِکیٛازِ تَمہِ سۭتۍ چھِ میٛادٕکۍ تہٕ گۄردَن ہٕنٛدۍ مَسٲیِل گژھان بَس تِم چھُس دۄہَس منٛز دۄیہِ پھِرِ کھٮ۪وان تَمیُک شرٛیٚہ چھُم گَنٹَس دۄن گَنٹَن روزان مگر کَتھ کَرٕ پَتہٕ چھُم پٮ۪وان ٲس اوٚدُر کَرُن نیٚبرِم یِم آبہٕ سۭتۍ اور کَتھ کَرنہٕ خٲطرٕ چھُنا مجبوٗر اِنسان ٲس منٛز گژھِ سرہا آسُن غذا چھُ بۄن والُن ٲس منٛز گژھِ سرہا آسُن تِکیٛازِ غذا ژوٚپ دَنٛدو یوٚتانٮ۪تھ یہِ اَمہِ لابُک لِیَر پٮ۪ٹھ کھَسہِ ہوٚٹ سُنٛد رَٹٲنی اَتھ چھُ کیٛاہ یہِ تَلہٕ تھۄکہِ پیوٗنٛت اَکھ مےٚ چھُنہ بَنان یہِ بہٕ چھُس بوٚڑ بادشاہ اللہ تعالیٰ کٔرِن تٔمِس شفا اور پرٛٮ۪تھ کٲنٛسہِ بٮ۪مارَس سوٗزِن شفا لیکِن بہٕ کوٗتاہ بوٚڑ بادشاہ چھُس یُس بہٕ اہن حظ یہِ چھُ مگر مےٚ کیٛازِ چھُنہٕ سۄنہٕ سُنٛد پَلیٹ سۄنہٕ سُنٛد ییٚمِس سۄنہٕ سُنٛد پَلیٹ چھُ تٔمِس چھُنہٕ اَتھ آرامٕے ژےٚ چھُے تَمہِ وَرٲے آرام پروردِگار سٕنٛز رحمتَس پٮ۪ٹھ ترٛاو نظر سُمت کَرتَن محدوٗد چیٖزَن منٛز کینٛہہ یُتھُے پروردِگار سٕنٛز رحمت اِنسان چیٖزَن منٛز محدوٗد کَران چھُ یہِ اِنسان چھُ پنٛنہِ ذہن تہٕ پنٛنہِ باڈی نِش بِلکُل بے خبر گژھان یہِ چھُنہٕ ہٮ۪کان پنٛنہِ باڈی ہِنٛدۍ لَذت حٲصِل کٔرِتھ مےٚ چھُ دٮ۪ماغ ٹھیٖک یہِ کۭژاہ بٔڑ نعمت چھِ بہٕ چھُس پنٛنہِ کۄٹھِ پَکان یہِ کۭژاہ بٔڑ نعمت چھِ دوٚیِم سَبَب تۄہہِ مےٚ کھٔژوٕ نِنٛدٕر مےٚ تھوٚو گۄڈٕنٮ۪تھٕے کَتھ کٔرِتھ کہِ یہِ چھِ کَتھ گوٚب پَہنَس دوٚیِم سَبَب چھُ اِنسانَس نا اُمیٖدی ہُنٛد گژھان سُہ چھُس گژھان زِ اِنسان چھُ ہر معاملَس منٛز جلد بٲزی کَران کیٛاہ کَران بوٚڑ مُفکِر برِ صغیٖرُک اِمام تھانوی نَوَر اللہ مرکدو چھُ أکِس جایہِ لیوٗکھمُت اللہ کے یہاں تفویض چلتی ہے تجویز نہیں پان پُشر پروردِگارس پُلان مہٕ پِلناوُس پان پُشر کٔمِس پروردِگارس پُلان مہٕ پُشراوُس میون پیٖر تہٕ مُرشِد کٔشیٖرِ ہُنٛد مایاناز بُزرگ اور بوٚڑ عالِم ییٚمِس دیٖنہٕ کٮ۪ن احکامن ہٕنٛز حِکمت واریاہ زیادٕ علم اوس پروردِگارن عطا کوٚرمُت سُہ گوٚو حضرت سُلطان العارفیٖن محبوٗب العالم حضرت شیخ حمزہ مخدوٗمی محبوٗبی کشمیٖری رحمہ اللہ تِمن زانن لُکھ پیٖر صٲب سۭتۍ
ٹھیک لیکن علمی طبقہ زان تمن تمو بے انتہا خدمت کرمز پنو تمو کلامو ذریعہ اور اکھ حکمچ اکھ علت تمو بیان کرمز انسان حیران گسان پروردگار کوتاہ اس من مزرن تھومت وزی کرمز عطا تمو ایک جائے لوکمت دستور سالکن مجھ درج دل با یار دست با کار دل تھاون آور یارس ست وسط خانو ست کر کام ہے تھاون دل یل یتی آس نا دلس مز آس نا سو رحمت آس کن کہین اتھوی رحمت آس ام تان کرن پانے کام مگر دلس تابع روزت دل چھے گاڑ تئی حکمو تھاون ذکر ہنز پوئی دس لسیو توئی دل بیار والذین آمنوا اشد حبا للہ اکثر بیشتر چھو انسان نا امیدی ہند شکار گسا اور شیطان صاحب بجی بہت امیش نا کن جائے میں دب دون یہ جلد بجی ہند شکار گسا میں کیا چھ نتیج نیرا میں کیا چھن اس کرو غور کیا دل ٹھیک ہے خاموش نز میز بر چورن جائن فارم نتیجے درا ٹھیک ہے سا یہ ربوت ہو گمت خاندر گئی اٹھ وری بچے چھ ٹھیک جلد بازی نز واریا کال گو منگا اور اک جمل اکثر بیشتر تم زو جمل اخ واریا اصل اور بیاکھ اتھی خراب یوتا یہ اصل تیوتا چھو خراب کیا حج صاحب مولوی صاحب میز دے خر کر اصل جمل تی گھس ون تکس لکٹ ون بڑس بوڑھ ون لکٹس مے خطر کر زی دعا یہ سنت نبی علیہ السلامو امیک تذکر کورمت خلیفہ راشد خلیفہ دوم حضرت عمر فاروق رضی اللہ تعالیٰ ام درائے عمرہ کے سفرس آئے دربار میں اجازت منگنے خطر حضرت اجازت شاز عمرہ سے گسو از نیرو گسو البتہ لا تنسانا فی دعواتک یا اخی بایا لکٹی بایا اس مشرجن پنن دعان مز تاتی کیا کم فرماوا نہ تمن ضرورت کنی نہ تمن کمی ومی کنی مگر تم تش ونا پنس امتیس اس تھز پنن دعان مز تات یاد امیول سبق امتس زی اخ اکس ونیو دعا کریو یہ گھس ون تو لکٹ ون بڑس بوڑھ ون لکٹس ات مز نہ شرم محسوس کریں لیکن ام پتہ کوشر بیاکھ جمل ونا مولوی صاحب مے حض ازو دعی خر کر میون ما خدا بوزا اور کتھ آئی سمجھس مز قرآن پاک پھرو قرآن پاک دوپ فراون کوتاہ بوڑ ظالم اس نز انا ربکم الاعلی کم ون فراون پتہ یل پروردگار پزار پٹی کرنس پتہ ونو تم پروردگار و کر تو معاف مگر تم سات گر گر گومت شروع یعنی موت لم لم شروع نز اگر ام بروٹ آلو کرت اس مان ہوئی ایتس بڑس ظالمس یل سہ مان خطر تیار سہ ما چھ تیوت بوڑ ظالم مگر عید بڑی چھ یتھی تتھی مانن ول یتھی تتھی امتی چھنا ایمان چھنا موجود مگر بہ کیاز ون یہ میون چھ خدا بوزی بہ ما شکایت کران تم بہ ما چھن سہ بدنام کران دعا کرم دعا ازم کران اصل مگر یہ مت ون تہ مت کر تم سن شکایت تکیاز سہ چھ پرتھ کنسہ بوزان تم کیا ون اس آیت اج اڑلی کی تھائے وَإِذَا سَعَلَكَ عِبَادِي أَنِّي یل حض سن بند اس متعلق پرچ کس اس دور آس گومت اس وہ تی تمس کت پرچن ضرورت اس نیچو مالس ماجی ست تمس کچھ پرسن ٹوٹ کیا کھانا تو ٹوٹ کیا چوان ہاں اس وہ دور گو تمس چھنا پرسن ٹوٹ دیا مے گھر ان کن کہین اس دور گو بند امس پرسن مش پروردگار گسن تم چھنا شیچ تھم فنی گری باشس اتی اور اتی چھس نو بلکہ اجیب دعوت دا اذا دعان بچس منگن ویل سنز مانگ پانے بوزا مشن ملازم تے مزباب تھومت اجیب دعوت دا اذا دعان یل تے منگن ول میں منگان چھ بچس پانے بوزا لہذا ہو میانو بندو فل یستجیبو لی تلا می اسو منگا نس پروردگار منگان ایشی تے مگر اشین جلدی نیرا نتیجہ اسی پتہ بامبر آو دپن بامبر مت کی ول یؤمنو بی بروس تھو می پٹھ بروس تھو نس اگر نہ تھو دپن تیل نہ لبخ نہ کامیابی کی
فليؤمنوا بي بروس کر مي پك لعلهم يرشدون امسي دي گسا کامياب تگزت بروس رزي مي پك سختي تي زبق نا پگاش تي پگاش تي کل کتاش تي سکارخ نه زندگي کا نقصان جلد بازي هند جذبات چ انسانس اومن کتمس گرفتار کرا نا امید کتمس کرا نا امید حدیث پاک تے کرو عرض واقع تے کرو عرض بند سنز کام چھ منگن بند سنز کام چھ نبی رحمت صلی اللہ علیہ وسلم فرمو ارشاد تے ہند پیز کن غلط ٹوٹس نبی سن ارشاد ساری پیز آفتاب پٹ پرز لبن تمو فرمو بند یہ منگا چھ سو سوری قبول گسا سو چھ گسا سوری مولوی صاحب کیا چھک ونا مے گئی پتم ٲٹھ وری منگا جوان چھ کیہ منگا کانس متعلق سہ گوس مے میلن چاہے نوکری چاہے رشت چاہے نوکری چاہے مگر نہ حظ مے گو نہ حاصل وصل تو چھ کھاما کھا ونا وچ چھ ریش ویش تہ نت کرہ بہ روب تہ تو سوری گسا چھ قبول نبی علیہ السلام فرمو سوری گسا قبول مگر کت گئی نہ پور کیہ پتہ ون تم چہ تر شکل نبی علیہ السلام کس شکل قبول گس ترین شکلن مز کچن مز یا یت مز یا یت مز یا یت مز ساروی کھت لکٹ درج ساروی کھت تھرڈ پوزیشن یہ مونگت تی میل یہ مونگت لکٹ درج اخ گو پرسن وسن دوک دویم درج یہ مونگک تی میول نہ کی مگر ان واجی اس کہاں بلائی سے گئی دور توے چھ ونا دعا کران کران پروردگارا حید ساتو تو گئی لاتو نش بچاؤ یم چھپت بلائی چھ تمن نش اگر حفاظت گژھ اچھ یم علما ونا جلب منفعت دفع مضرت جلب منفعت دفع مضرت مصیبت دور کرن چھا بہتر کن فائدہ حاصل کرن چھ بہتر اخ چیز چھ یت مز نفع چھ پانچ روپیہ مگر نقصان چھ شہ روپیہ عقل مندی کیا چھ اس چھ نفع ضرورتی اس چھ نفع مصیبت کرتو دور تہ چھ ونا جلب منفعت سے اولا ہے دفع مضرت مضرت دور کرن چھ بہتر منفعت کھت دعا مونگت چھ یہ چھ مونگت تہ گئی نہ حاصل البتہ ان واجی کا مصیبت گئی دور یہ دویم درج اور گڈنک درج دعا مونگت سہ میول نہ دعا مونگت مصیبت تہ گئی نہ دور منگنہ پتہ تہ پریشانی منگنہ پتہ تہ پریشانی یہ گو نہ ضائع کیا حضرت امیر کبیر میر سید علی حمدانی رحمہ اللہ فرمو ات اوراد شریف اس مز حسبن اللہ عند المیزان حسبن اللہ عند المیزان پروردگارا یم وز مینس نامہ اعمالس وزن گس مے کر زیاری مے کر زی حدیث پاکس مز فرمو نبی علیہ السلام یل بند کئی آمد دو پن اعمال تول نو خطر گس آسنس کی عمل امس بلائے پروردگار تل سا یور ون حض پروردگار کیا نس چون چھ اس نش امانت سنت سی تت کرنا وزن کیا چھ مے سورے برہ کن دنس چھ دعا مونگمت تت درائے نتیج کہ یہ کیا تمیک نتیج گس کرنا وزن گس کرنا دپان بند کر ام دہ خواہش کاش مے آسہ واریاہ زیادہ مونگمت تت آسم نہ قبول کہین تہ گومت کیاز اس بدل یت میلم سہ چھ ہمیشہ خطر اس بدل یت میل سہ آو تو مکلو سو آو تو یہ گو فنا خوش ہمیشہ خطر موجود یہ بند کر تمنا کاش مے آسہ زیادہ مونگمت اور تت آسم نہ نتیج درامت تاکہ یہ تیم ہمیشہ خطر بکار ہمیشہ خطر خبر کت آئے سمجھس مز دعا منگنہ پتن ابلیس حملہ کرا ات بوزن تیل نا درامت جائن مز اند گکھر ڈک گوہت نتیج درائے نہ دود ژلان نہ بے روزگاری ژلان نہ پریشانی ژلان نتیج کت درائے دس پوزے ونان بہس محروم میون چھ پروردگار بوزا شیطان گو کامیاب پنس مشنس مز ونس نہ اس چھ نتیج جلد بازی طائف چھ ذہنس مز طائف حض یہ تمہ دہ گو
تہِ نہ چھُ تٔمۍ برونٛٹھ گوٚمُت نہ گژھِ تَمہِ پَتہٕ. زٔمیٖنَس آسمانَس آیہِ تھر, مَلک تہِ آیہِ. حضرت جبریٖل پان بُخاری چھِ گواہ, مَلک الجبال ہیٚتھ پہاڑُن مَلک, یہِ اوس پَروَردِگارُن سوٗزمُت, بَس تُہنٛدِ اِشارُک چھُ محتاج. پَتہ چھےٚ نہ سارنٕے, بَس تُہۍ کٔرِو اِشارٕ, أمۍ ژھُنُکھ پہاڑ زٕ مۄکلٲیِتھ تہٕ رَلٲوِتھ مۄکلاوو کارٕے, نَقشہٕ منٛزٕے ژھُنہون ختم کٔرِتھ, گلوبَل نَقشہٕ منٛزٕے. نبی صٲبو کیاہ فرما, اَسہِ کَتہِ جلد بٲزی, یِم نہٕ تہٕ یِہِنٛدۍ شُرۍ, یِم نہٕ تہٕ نہ زیٖژ سختی آیہِ نہ اَمہِ پَتہٕ اوس نہ اِنصافٕے اوس اگر بد دُعا گژھِ ہے, کِنہٕ اِنصاف اوس نہٕ. ییٖژاہ سختی ٲس نہ سختی تٔتھۍ نبی علیہ السلامَس, اگر اَمہِ پَتہٕ تِم وَنہٕ ہن نہ کہِ کٔرِو کہِ, یہِ اوس نہٕ ظُلُم کیٚنٛہہ, یہِ اوس نہٕ رحمت عالمینَس خِلاف تہِ کِہیٖنۍ. مگر فرما یِم نہٕ کِنہٕ یِہِنٛدۍ شُرۍ, اَسہِ چھَنہٕ جلدی, اَسہِ چھَنہٕ, اس لیے چھُنہٕ یہِ کَرُن. اَمہِ پَتہٕ درٛاے یوکُن پَہنَس, یہِ اوس مَلکَس تہٕ پٲغمبَرَس سۭتۍ مُکالمہٕ پانہٕ ؤنۍ چَلان, وۄنۍ چَلیو مُکالمہٕ جِنابَن تہٕ پَروَردِگارَس. دَستہِ وَرَق تُلِکھ تھوٚد, سیٖرت المُصطفیٰ چھِ کِتاب اَکھ مولانا اِدریٖس صٲب قادِروی نَوَر اللہ مَرکَتو لیچھمٕژ ترٛٮ۪ن جِلدَن منٛز, تٔمِس گۄڈنِکِس جِلدَس منٛز چھُ یہِ واقعہ تِمو لیوٚکھمُت, نبی علیہ السلام دَستہِ وَرَق تھوٚد. حال چھُنا پَتہٕے, نالانہِ مُبارَک تہِ چھِ رٔنٛگیٖن سَپدیمٕتۍ, بَدنہِ مُبارَک تہِ چھُ لُہو لَہان سَپدیومُت. نبی علیہ السلام فرمو پَروَردِگارَس کُن, اللهم ان لم تكن ساخطا علي فلا ابالي غير ان عافيتك او سولي. پروردگار پنٕنہِ اختیار چھِ أسۍ آرام ژھانڈان, عافیتٕے کٔرِتھ واتا, وۄنۍ ہرگاہ تُہۍ ییٚتھۍ منٛز خۄش چھُو أسۍ تہِ خۄش. منٛگان کیاہ چھِ أسۍ؟ عافیت, آرام, سختی چھِنہٕ منٛگان, لیکِن وۄنۍ ترٛٲوٕو تۄہہِ سختی آزمٲے, اگر تُہۍ أتھۍ منٛز چھُو نا خۄش, أسۍ تہِ خۄش, أسۍ تہِ خبر کَتھ آیہِ سَمجھَس منٛز. یہِ چھُ مقام ٹٲٹھِس نبی علیہ السلام سُنٛد, جلد بٲزی مہٕ کَر, مہ گژھ نا اُمید پَروَردِگارَس, دیر سویر نیرِ نٔتیٖجہِ, ییٚتہِ نہٕ تَتہِ نیرِ, خۄش روز تہٕ اُمید تھاو تہٕ نہ کینٛہہ نَتہٕ کینٛہہ گژھِ. مولانا روٗم رحم اللہ چھُ, اَسہِ کٔژ بَجے چھِ؟ یہِ چھا ژَتجی؟ اَسہِ چھِ وٕنہِ چھِ 10-15 مِنَٹ چھِ وٕنہِ, 18 چھِ حظ اِفطار, دُعا تہِ کَرو اِنشاء اللہ, دُعا گژھِ آسٕنۍ. مولانا روٗم رحم اللہ چھُ مِثال ہنا اکھ دِژمٕژ, تٔمِس چھِ مِثالو سۭتۍ کَتھ سَمجاوان. دوٚپُن ژٕ کیٛازِ منفی سونٛچان, کیٛاہ سونٛچُن, ہے یوٗت کال گوٚو منٛگان نٔتیٖجہٕ درٛاو نہٕ, گوٚو نہٕ منفی, گوٚو بِچور نامید ہُنٛد شِکار. دوٚپُن ژٕ کیٛازِ منفی سونٛچان, تِمو چھُ دۄن جانوَرَن ہٕنٛز مِثال دِژمٕژ یِم اِنسٲنی سماجَس منٛز پَلان چھِ, أکِس چھُ ناو سَگ, بہٕ مانے ہوٗن, اور بیٛاکھ کویل. یی نہٕ پرٛٮ۪تھ کٲنٛسہِ سَمٕجھ کینٛہہ, اس لیے بدلاوَن بہٕ کویل, أسۍ بَنو طوطہٕ اَتھ جایہِ, طوطہٕ چھُ یِوان سَمٕجھ. یِم چھِ تقریٖباً ہی جانوَر, یِم چھِ روزان کَتھ منٛز, اِنسٲنی سماجَس منٛز, اور پَنُن غذا حٲصِل کَرنہٕ خٲطرٕ چھُ یِمن پیٚوان شور کَرُن, اَسہِ دیٖتو کینٛژھا, اَسہِ خبر کَتھ آسہِ سَمجھس منٛز. ہوٗن چھُنا شور کَران, نہ حظ سُہ کَس پَسنٛد, طوطہٕ چھُنا بول بوش کَران, یہِ کَس کھاران, تھٔکِو شاید. ہوٗن چھُ کَران کرٛٮ۪کھ, کٲنٛسہِ خۄش گژھان, دَپان ہے کُس بَلاے, اور طوطہٕ خۄش کَران. ہوٗنۍ دِژ ٹانٛگ, گَرِکۍ دَپان ہے راتُک بَتہٕ پھوٚل ما چھُ, یِمَن مُژرو ٲس, أمِس دِتو ٲس تھوٚپ, یِنا گوٚژھ نہٕ ٲس مُژرُن. اور طوطَس چھُ ژوٚٹ برونٛہہ کُن نِوان, پَتہٕ اَنان واپَس, ژٕ وَن بیٚیہِ, یہِ چھُ گژھان خۄش کَنَس, یہِ چھُ گژھان خۄش, تٔمِس چھِ کَتھٕ کَرناوان غذا رُکٲے رُکٲے, اور ہُمِس چھُ ژھۄپہٕ کَرناوان دِتھ. مولانا روٗم رحمہ اللہ چھُ فرماوان, ہو دُعا منٛگن والیا, منفی مہ تہٕ سوچ تہٕ, ژٕ چھُکھ تٔمۍ سُنٛد ہوٗن یَژھان بَرُن کِنہٕ طوطہٕ. ہوٗنِس چھُ نٔتیٖجہٕ جلدی نیران, طوطَس چھُ رٔژھۍ کٔنۍ نیران, تِکیازِ طوطہٕ سُنٛد بول بوش چھُ مٲلِکَس خۄش. ژٕ کیازِ منفی سونٛچان, ژٕ سونٛچ مُثبت زِ میٲنِس نٔتیٖجَس منٛز چھُ ژیر اَمہِ موٗجوٗب زِ تٔمِس چھُ میون بول بوش پَسنٛد, سُہ چھُنہٕ یَژھان یہِ گوٚژھ بول بوش ترٛاوُن, تِکیازِ اگر تٔمۍ دیُت دٔپۍ یِمن ترٛایہِ پَتہٕ بول بوشی کَرُن, اَکثر گژھان اِنسان أتھۍ منٛز, میوٗلُس پَتہٕ مہ روزان پَروَردِگار یاد,
يسان ژٕ گوٚژھُکھ بول بوش کرُن ژٕ گوٚژھُکھ بول بوش کرُن تِکیازِ چون بول بوش چھُ یہِ سخ پسنٛد اسہِ. اگر تٔمِس بول بوشی پسنٛد ژٕ کیازِ ناراض؟ دوٚپُس اَسہِ کٔڑۍ ژےٚ نٔتیٖجے زانٛہہ بس ژٕ یِہے توفیٖق أسۍ گٔژھی ژےٚ منٛگان روزٕنۍ. أسۍ گٔژھی ژےٚ خبر کَتھ آسہِ سَمجھس منٛز. نا اُمیٖدی ہُنٛد اکھ اَہم ترین عُنصر چھُ اِنسان سُنٛد نٔتیٖجس منٛز جلد بٲزی ہُنٛد شِکار گژھُن. جلد بٲزی ہُنٛد انبیاء علیہ الصلوۃ والسلام تِہنٛدِ حالاتِ زندگی, سیدنا حضرت ابراہیم علیہ السلام بوٚڑ پیغمبر عُمرِ روٗد زار پار کران پروردِگار اولاد پروردِگار اولاد, پتہٕ کر درٛاو نٔتیٖجہٕ؟ واریاہ ؤری بُجرس منٛز مگر شِکایت نہٕ زانٛہہ. حضرت ایوب علیہ السلام قۄرانہِ پاک سٕنٛز تۄہہِ بوٗزوٕ کو سورُے قۄرانہِ پاک؟ مےٚ چھِ اَمہِ پتہٕ گُزٲرِش اکھ کران, سُہ گژھِ مےٚ یاد روزٕنۍ. کوٗتاہ بوٚڑ پیغمبر, تکلیٖف کۭتِس کالس, مالس منٛز تہِ تکلیٖف, عیالس منٛز تکلیٖف, پتہٕ بدنِم وارکس منٛز تکلیٖف, مگر شِکایت زانٛہہ؟ کیازِ؟ دوٚپُن سُہ چھُ مےٚ أتھۍ منٛز یاد کران, سُہ چھُ أتھۍ منٛز خۄش, بہٕ کیازِ روزُس ناراض؟ سُہ چھُ میٲنِس أتھۍ تکلیٖفس منٛز خۄش, بہٕ چھُس بنٛدٕ تٔمۍ سُنٛد, بہٕ چھُس تٔمِس مٲلِک. سُہ اگر میٲنِس أتھۍ حِصس منٛز خۄش چھُ بہٕ تہِ چھُس خۄش. اتھ چھِ ونان اکھ بوٚڑ بُزرگ اوس شاہ دولہ رحمہ اللہ اکھ جُملہ اکھ, جِدر مولا اُدر شاہ دولہ, جِدر مولا اُدر. اکھ واقع کرٕ بہٕ تِہُنٛد عرض, البتہ واقعاتن چھُنہٕ آسان حدیٖث پاکُک درجہٕ دیُن, یہِ چھُ یِوان کتھ سمجاونہٕ خٲطرٕ. اتھ چھُنہٕ قۄران حدیٖثُک درجہٕ دیُن, اتھ چھُ پنُن درجہٕ آسان, یہِ ہیٚکہِ نہٕ قۄران حدیٖث کِس درجس وٲتِتھ, یہِ چھُ تھاوُن ہمیشہٕ یاد حظ. دپان أمِس نِش گٔے لُکھ, دوٚپہس ہے روٗد پیوٚو زیادٕ جہلِمہِ ہیوٚتُن مٔتِتھ یُن, اَسہِ چھُ باسان بانٛڈٕ ژھیٚنہِ, جہلِم چھُ میون لفظ, تہِ بٔستی گٔژھ نہٕ ڈُبٕنۍ, وۄنۍ کٔرۍ تو تُہۍ دے خرا تہٕ پروردِگار گوٚژھ آبس حُکُن پھِرُن. دوٚپنَس مےٚ نِیِو بانٛڈس پٮ۪ٹھ, مےٚ نِیِو, بیٚیہِ أنِو بیلچہِ ویلچہِ سۭتۍ, بیلچہِ گیٖنتۍ ویٖنتۍ. یِمو نیوٗ نہٕ دُعا کرنہٕ خٲطرٕ. دَپان أمۍ لوگ بانٛڈٕے پرٛاٹُن. دوٚپمَس ہے ژےٚ کَتھ کُن ہوو نہٕ أمۍ؟ دوٚپنَس اگر تٔمۍ سٕنٛز مرضی پھاٹوُن چھُ, بہٕ کرس مدد, بہٕ کیازِ دِمس رُکاوٹ بٕتھِ, بہٕ کیازِ دِمس رُکاوٹ؟ ییٚلہِ تٔمۍ سٕنٛز مرضی چھِ بہٕ کیازِ دِمس رُکاوٹ؟ اَتھ پٮ۪ٹھ چھَنہٕ عمل کَرٕنۍ. لیکِن سُہ انداز پنُن پان پُشراو اَمہِ اعتبار کٔمِس؟ پروردِگارس. نوکری بَنے نہٕ کیٚنٛہہ, چھُنہٕ مسلہٕ, رِزق دِی سُہ رِزق, تٔمۍ چھُنہٕ نوکری ہُنٛد وعدٕ کوٚرمُت, تٔمۍ چھُ رِزقُک وعدٕ کوٚرمُت. البتہ ووٚنمُت چھُنہٕ ہر کَتھ کر, ہر کَتھ کر بہٕ کرے برکت, بہٕ کرے نا اُمید مت گژھتہٕ. بیٚیہِ تہِ چھِ اَمِکۍ واریاہ اسباب یِم کِتاب منٛز لیکھمٕتۍ چھِ, اِنسان کِتھ پٲٹھۍ چھُ نا اُمید گژھان, اور نا اُمیٖدی چھُ شیطانس بوٚڑ ہتھیار أمِس بنٛدس پروردِگار سُنٛد دوٗر کرنس, أمِس بنٛدس. اور یُتھُے بنٛدٕ پروردِگار سُنٛد دوٗر گوٚو, کار مۄکلیو سورُے, کار مۄکلیو. أسۍ کرو کوٗشِش یہِ سمجھنٕچ زِ اَسہِ گوٚژھ نہٕ اِبلیٖس حٲوی گژھُن کیٚنٛہہ, أسۍ گٔژھ نہٕ اِبلیٖس سٕنٛدِس اَتھ سِلسِلس منٛز دٲخٕل گژھٕنۍ کیٚنٛہہ زِ یَتھ منٛز اَسہِ پروردِگار دوٗر سَپدِ. پروردِگار کَتھ آسہِ سَمجھس منٛز. تۄہہِ مہ چھُو ٹوٹل دسترخان ترٛاوُن, تیٚلہِ بیٚہن یِم صفن منٛز. اَسہِ صرف کَرُن دعا تہِ کَرو. کَتھ آسہِ ذہنَس منٛز حظ, وٕچھَم گُزٲرِش اَکھ کَرٕنۍ پَتہٕ کَرو دُعا. أسۍ ٲسۍ نا تَرٲوی پَران, ٹھیٖک, غذا وٕزا ٲسۍ کھٮ۪وان أسۍ, تَتھ منٛز کٔمی گژھان کیٚنٛہہ؟ بٔلکہِ عام دۄہو کھۄتہٕ زیادَے پَہن, آرام تہِ کوٚر نہ حظ, کٲم کار تہِ کوٚر, تَتھ ما گوٚو روزدٔری سۭتۍ یا تَرٲوی سۭتۍ کانٛہہ ہیوٚر بۄن؟ نہ حظ, پوٚزُے ؤنِو مٔشیٖد منٛز چھُ ما گوٚو کِہیٖنۍ. دَفتر تہِ گٔے, کٲم تہِ گٔے, پوٚر لیوٚکھ تہِ, اِمتِحان تہِ دیُت, سورُے کیٚنٛہہ گوٚو, کھیوٚو چیوٚو تہِ, تہٕ بیٚیہِ دیُت اَسہِ گٲنٛٹہٕ ڈۄڈ اکھ خۄفتَنَس سۭتۍ دیُت نہ حظ. اَسہِ گٔے نہٕ پَنٕنۍ کانٛہہ کٲم مُتٲثر نہ حظ, بہٕ اوسُس زَبردستی تہِ وَنان, چھُنہ حظ, سارے کامہِ گٔے ٹھیٖک. ییٚلہِ پَگاہ عیٖز ہُنٛد ژٔنٛدٕر اَتھِ یی, ییٚمہِ دۄہ یی تَمہِ دۄہ بوموارِ دۄہ شامَس یی, تہٕ تیٚلہِ گوٚو بۄدوار عیٖد, بۄدوارِ دۄہ شامَس یی, تہٕ بیٚیہِ گوٚو برٛٮ۪سوارِ, بۄدوارِ دۄہ شامَس چھَنہٕ وٕچھنٕچ تہِ ضوٚرَتھ, برٛٮ۪سوار لٔگۍتھٕے تیٚلہِ. وۄنۍ ما چھِ تَرٲوی پَرٕنۍ, گٲنٛٹہٕ بَچو نہ شونٛٹھ ہیوٗ, گٲنٛٹہٕ بَچو ٹھیٖک. اَسہِ چھِنہ تَمام کامہِ کَرِ مَژٕ رٮ۪تَس, مُتٲثر چھُ گٔمٕتۍ, یہِ گٲنٛٹہٕ چھُ اَسہِ نِش فِرٛی. اَمیُک مطلب گوٚو اَسہِ چھِ ژۄوُہَن گٲنٛٹَن منٛز اَکھ گٲنٛٹہٕ فِرٛی یُس نہٕ اَسہِ کُنہِ کامہِ اوس لَگان. ماہِ رمضانَن ہوو سُہ, یہِ لَگُن نٮ۪مازِ,
وۄنۍ چھُ رمضان پتہٕ نٮ۪ماز لاگُن، مگر یہِ دِمون پروردِگارسٕے، یہِ دِمون. أسۍ کیاہ کرو کوٗشِش؟ أسۍ کرو اتھ گنٹس کوٗشِش ییٚمہِ یتھ رٮ۪تس قۄرانہِ پاک بوٗز. أسۍ ٲسۍ نہ تِلاوت تہِ کران، تمہِ پتہٕ ٲسۍ قۄرانہِ پاک بوزان، تِلاوت تھاوو جٲری، لیکِن یُس یہِ گٲنٹہٕ چھُ یہِ کرُن تقسیٖم أکِس دۄن حِصن منٛز، اور بہٕ وٕچھ ہا پرٛٮ۪تھ دۄہ اکھ اکھ رُکوٗ ترجم امیُک، میون پروردِگار کیاہ وَنان، میون پروردِگار کیاہ. أسے گٔے پنژاہ وُہِر، اَسہِ چھُنہٕ ترٛٮ۪ن صوٗرتن معنی وٕچھمُت، أسۍ گٔے تٕرٛہ وُہِرۍ بَجہِ بَجہِ ییٖژاہ ییٖژاہ بَجہِ کِتاب پَرِ یِم فِزِکٕس یِم بِچٲرۍ نیٖٹس خٲطرٕ تیٲری کران چھِ تِمن چھِ پَنٕنہِ وزنہٕ کھۄتہٕ زیادٕ پَہم کِتاب پَرنہِ، اور اکھ اکھ صف چھِ یِم پھِران. اَصٕل چھُ، اللہ تعالیٰ کٔرِن اکھ کامیاب. مگر قۄرانہِ پاک چھُنہٕ ییٖژ موٚٹ کِتاب کینٛہہ. پانٛژھ ہَتھ ژَتجی رُکوٗ چھُ کُل، پانٛژھ ہَتھ اگر اکُے اکُے رُکوٗ پَرُن نا، ؤری ڈۄڈ مَر لَگیٚس، ؤری ڈۄڈ مَر لَگہِ. اور لۄکٕٹ ہُم ٲخری پَتہٕ ٲخری پارن منٛز چھِ رُکوٗ لۄکٕٹۍ لۄکٕٹۍ، یور چھِ بٔڑۍ بٔڑۍ رُکوٗ، ہٮ۪کو نہ کٔرِتھ نہ حظ کینٛہہ، گوٚب گژھِ ہا. سٹیٹس چینج کرنہٕ خٲطرٕ نہٕ، سٹیٹس اپلوڈ کرنہٕ خٲطرٕ نہٕ، بٔلکہِ صرف یہِ وٕچھنہٕ خٲطرٕ قۄرانہِ پاک کیاہ چھُ، میٲنِس رۄب سُنٛد کلام مےٚ خٲطرٕ، بہٕ وٕچھ ہا میون رۄب کیاہ چھُ وَنان، بہٕ وٕچھ ہا. مےٚ چھِ پتہ یہِ آیتن روزِ نہٕ ترجم یاد کینٛہہ، لیکِن اکہِ پھِرِ گوٚژھ سرسری نظرِ منٛز یُن، کرٕ بہٕ کوٗشِش. اور نوٚو وقت چھُنہٕ کڑنٕچ ضروٗرت کینٛہہ، تِکیازِ تَرٲیی ہُنٛد وقت چھُ رمضان پتہٕ بٔچِتھ. مےٚ چھِ اُمید کہِ انشاء اللہ اتھ پٮ۪ٹھ گژھِ عمل، اللہ تعالیٰ کٔرِن مےٚ تہِ یہِ چیٖز عطا، اللہ تعالیٰ کٔرِن تۄہہِ تہِ یہِ چیٖز عطا. واخرُ دعوانا ان الحمد للہ رب العالمین، اللهم صل علی سیدنا مولانا محمد وعلی آل سیدنا مولانا محمد واصحاب سیدنا مولانا محمد وبارك وسلم عليهم. اللهم لك الحمد على الايمان، ولك الحمد على الاسلام، ولك الحمد على القران. رضينا بالله تعالى ربا وبالاسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا وبالقران اماما وبالكعبه قبلة وبالصلاه فريضه وبالمؤمنين اخوانا وبالصديق وبالفاروق وبذي النورين وبالمرتضى أئمة رضوان الله تعالى عليهم أجمعين. بار الله سين سيري گناہ کرما، لکٹ بڑ خطا کرما، پن فضل کراتا، پن کرم کراتا، پن محبت کراتا، پن پہچان کراتا، پن عظمت کراتا، پن تعلق کراتا، پن پہچان کراتا. پروردگار اشی گناہ گار، سین گناہ کر دور، سین گناہ کر ما، سانی پریشانی کاس، سانی پریشانی کاس، سانی زندگی کر برکت، نا امیدی نش بچاو، نا امید گژھنہٕ نش بچاو، شیطان سٕنٛدۍ ڈالنہٕ نش بچاو، شیطان سٕنٛدیو غٲلاتو نش بچاو. پروردگارا ٹٲٹھِس نبی علیہ سُنٛد محبت کراتا، تِہنٛز عقیٖدت کراتا، سنت واجی زندگی کراتا، سنتن ہُنٛد نوٗر کراتا، فہمِ قۄران کراتا، تدبُرِ قۄران کراتا، تِلاوتِ قۄران کراتا. پروردِگارا انسٲنیتُک غم کراتا، انسٲنیتٕچ ہمدردی کراتا. پروردِگارا أسۍ چھِ سحر تہِ کھٮ۪وان، أسۍ چھِ اِفطار تہِ کران، عالمس منٛز چھِ نہ واریاہ با ایمان یِمن نہ سحرٕ خٲطرٕ چھُ کینٛہہ نہ اِفطار خٲطرٕ چھُ کینٛہہ. پروردِگارا نہ چھُکھ سحرس کینٛہہ، نہ چھُکھ اِفطارس کینٛہہ، تِہنٛدِ گرٕ چھِ خوٗنہٕ سۭتۍ گٔمٕتۍ آباد. پروردِگارا تِمن بن سحر، تِمن بن سحر، تِم گٔے جٲنۍ تہِ تہٕ مٲلۍ صرف چٲنِس ناوس پٮ۪ٹھ مولا، صرف چٲنِس ناوس آبروز کر، آبروز کر. پروردِگارا تِمن کر چھپن جاے نصیٖب، پروردِگارا پنُن مدد گرُک عطا. پروردِگارا اکھ بدراہو تہٕ بیٚیہِ اکھ بدراہو تہٕ بیٚیہِ، ژےٚ چھُے سُے طاقت موٗجوٗد، چٲنِس طاقتس منٛز چھنہٕ کٕہٕنۍ تہِ کٔمی مولا. مولا ہاو بدرُک منظرا، ہاو بدرُک منظرا. أسۍ چھِ گۄناہ گار، أسۍ چھِ نابہٕ کار، لیکِن أسۍ چھِ نہ چٲنۍ ناو ہٮ۪نو، تِم تہِ چھِ چٲنۍ ناو ہٮ۪نو، تِہُنٛد چھُ یِہے جُرُم، تِم چھِ چون ناو ہٮ۪وان، تِم چھِ ٹٲٹھِس نبی صٲبٕنۍ عشقٕکۍ دارے دار. پروردِگارا بس دُنیاہَس چھُ یِتُے کھران، دُنیاہَس چھُ یِتُے کھران. پروردِگارا پَنٕنۍ ناو ہٮ۪نہٕ وٲلۍ تھاو تک زِندٕ، پَنٕنٮ۪ن ناو ہٮ۪نہٕ والٮ۪ن کر تُہۍ حِفاظت، مالس کر حِفاظت، جانس کر حِفاظت، عزتس کر حِفاظت، آبروٗہس کر حِفاظت، سانٮ۪ن گرن کر حِفاظت،
سانين بچین کر روچ شرم و حیاء کروک عطا شرم و حیاء کروک عطا ایمانی غیرت کروک عطا پروردگار اشی از توب کرا تمام گناہو نش تمام گناہو نش تمام گناہو نش پروردگار تمام گناہو نش بدعتو نش خرافاتو نش شرک نش ابزی نش ناجائز تعلقو نش پروردگار گند رشتو نش گند رشتو نش بد نگاہی نش توب کرا بد نگاہی نش توب کرا پروردگار سون توب کر قبول اس دی توبہ پر ثابت قدم روز اس جوان کر حفاظت شانن اخلاقن کر حفاظت شانن روچن کر حفاظت شانن تنہین کر حفاظت پروردگار ای مجب کرن آباد ای مجب کرن آباد ای مجب حاجات کر روا ای مجب پریشانی کا ای پروردگار رزق کی برکت کر عطا اس کی برکت کر عطا شفا کامل کر عطا عاجل کر عطا پروردگار گزرے دی سر سی امت کر مغفرت حاضرین ارواحن کر مغفرت غیبین ارواحن کر مغفرت بیمار بخ شفا بیمار بخ شفا اول رمضان اس مز تو ہند فضل سے یست عبادت سبز پروردگار اس کر قبول جینی مالی بدنی عبادت پروردگار اس کر قبول پورے ذریعے اس دی پانس بروح کن جھک نو توفیق پر دو دی پانس منگ منگ کر نو توفیق پروردگار شیطان سے شر نش بچاؤ شیطان سے وسوسہ نش بچاؤ پروردگار بیا اولادن پن ڈبی کو اولاد ربا ڈیر واو نش بچاؤ سیر واو نش بچاؤ بھائی مانو نش بچاؤ حکیم مانو نش بچاؤ پنچاٹھ نش بچاؤ خانہ تو عدالت مانو نش بچاؤ رسوئی نش بچاؤ پن ڈبی کو اولاد کراتا پن ڈبی کو اولاد کراتا اولاد وال کر حوال ہتا پروردگار منشیات نش بچاؤ بد امنی نش بچاؤ امن کو بہار ہاؤ شرم حی ہوک بہار ہاؤ پروردگار یہ منگ تت کر قبول یہ منگ نہ رتت کر قبول وصلی اللہ تعالی علی خیر خلقه محمد وعلى آله واصحابه اجمعین برحمتك يا رب.